شروع اللہ تعالیٰ سندھ پاک ناؤ ستی اس سٹھی مہربان ترہم کرن وول چھے السلام علیکم ورحمت اللہ وبرکاتہ ذائقہ از کشمیری کچنس مز چھے اسے از رزما دال تو کوکور بناؤن تو ام باپت نی میں یہ رزما یہ تھاون بہ چھکھن جورا کڑت آبس مز ترویت تو چیر پہن رنون یہ آبس مز تراؤن سے چھین یہ پتہ چھ ات کمی پاک لگان دال تل بہ ڈکن تھود ماشاء اللہ ماشاء اللہ دال بالکل سنم ام یہ سی آب ہن چم بالکل نرم گم ات ستی پھٹان وی کر دال رن تیاری بسم اللہ کرت سن درا بہ اکثر سر وین تل بہ دیکچس ٹھانڈ تھوت دیکچ تیت یتس کالس نکراب یپ کن یہ گنڈ اخ مے بغارس مز استعمال کرن وین تر بہ یت دیکچس تیل ہن بسم اللہ الرحمن الرحیم تیل آو کرن وین تر بہ ات یہ گنڈ ہن ات دم بہ تلن گنڈ گو فرائی وین درا بہ ات پہ دال یہ مے تھوڑا سا فرائی کر کھال زور پانچ دم بہ ات سی مے ات مسالہ ترا نون ترا بہ ات زمچہ بادیان اخ چمچہ مرژٕوانٛگن زٕ چمچہٕ لیٚدٕر اکھ چمچہٕ اجوایِن اکھ چمچہٕ گرم مصالہٕ اکھ چمچہٕ زیٖرا پوڈر ترٛوو مےٚ اتھ اکھ چمچہٕ أدرک لہسن پوڈر ترٛوو مےٚ اتھ اکھ چمچہٕ وۄنۍ دِمہٕ بہٕ اتھ کھلن تھوڑا سا کرن بہٕ یہِ فرٛاے یہِ مصالہٕ وصالہٕ ہیٚتھ تو وۄنۍ ترٛاو بہٕ اتھ رس دالہِ گژھِ خوٗب پاک لگُن یوٗتاہ دالہِ پاک لگہِ تیوٗتاہ چھِ دال میٹھان دال لٔج مےٚ وۄنۍ پاکس دیٖگچس تھوٚو مےٚ ٹھنٛڈ ہن دِتھ یپٲرۍ چھُ مےٚ کۄکُر تھوٚمُت نِکرٲوِتھ اتھ ترٛاو بہٕ نُن چمچہٕ ڈۄڈ چمچہٕ تِکیازِ ہورٕ چھُنہٕ مےٚ دالہِ تہِ ترٛوومُت نوٗن گۄڈے تہٕ یہِ نوٗن کرٕ بہٕ اتھ سۭتۍ پوٗرٕ مِکٕس یعنی کہِ اَتھ مَلہٕ بہٕ یہِ نوٗن پوٗرٕ پٲٹھۍ تہٕ وۄنۍ تُلن بہٕ یہِ ٹوٗکرِ منٛز اَتھ نیرِ تانۍ یہِ آب یہِ پَشپہِ کۄکُر تھاوَن بہٕ پَشپاوَن تہٕ یَپٲرۍ کِنۍ لوٚگ دالہِ تہِ پاک دال چھِ سِنیمٕژ وۄنۍ چھِ اَتھ برونٛہہ کُن بٔزی تہِ پاک دیُن فِلحال لوٚگ اَتھ اَکھ پاک وۄنۍ والہٕ بہٕ دِچہِ گَگہٕ پٮ۪ٹھ بۄن تہٕ وۄنۍ چھِ مےٚ کَرُن کۄکُر فرٛاے تایہِ ترٛٲو مےٚ تیٖلہٕ ہن تہٕ اَتھ منٛز ترٛاوَن بہٕ یہِ کۄکُر کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے تہٕ وۄنۍ تُلہٕ بہٕ یہِ یَتھ بانَس منٛز تایہِ منٛز تُلہٕ بہٕ أڑۍ تیٖل ہن تھوٚد مےٚ چھِ یہِ ٹماٹر پاو ڈۄڈ پاو نِمٕژ یہِ ترٛٲو مےٚ تایہِ منٛز تہٕ یہِ کَرَن بہٕ ہاف فرٛاے وۄنۍ لاگَن بہٕ یہِ دِکچہِ بیٚیہِ گَگَس اَتھ ترٛاو بہٕ رَسَن بیٚیہِ
وۄنۍ ترٛاو اَتھ یِم ٹماٹر اوٗرۍ. ٹماٹر ترٛاونہٕ سۭتۍ چھِ دال بَڑٕ زَبردست گژھان. اَتھ وٕچھ بہٕ نوٗن تہِ، ماشاء اللہ نوٗن تہِ چھُ ٹھیٖک. دالہِ زِنۍ ہیٚرِ زٕ ژور لاگہٕ بہٕ یَتھ بیٚیہِ، تہٕ یُتھ اَتھ پاکھ لَگہِ اَصٕل پٲٹھۍ، ہیٚر روزِ تیز. وۄنۍ دِمہٕ بہٕ دالہِ نظر. ماشاء اللہ ماشاء اللہ، دالہِ چھِ ہیٚرسہٕ گوٚمُت. وۄنۍ چھِ مےٚ یہِ کۄکُر ترٛاوُن اَتھ دالہِ منٛز. وۄنۍ دِمہٕ بہٕ اَتھ کھَلنہٕ زٕ ترٛےٚ تہٕ اَتھ چھِ مےٚ تھوڑا سا بیٚیہِ رَس ترٛاوُن، تِکیٛازِ اَتھ چھُ رَس ژَمیومُت. سۭتی ترٛوو مےٚ اَتھ یہِ کسوٗری میتھی تھوڑا سا. کھَلنہٕ زٕ ترٛےٚ دِژ مےٚ اَتھ، وۄنۍ وٕچھ بہٕ اَتھ نوٗن. ماشاء اللہ نوٗن چھُ برابر گوٚمُت، تہٕ وۄنۍ چھُ مےٚ اَتھ پاک دیُن. یَپٲرۍ چھِ مےٚ نِمٕتۍ سبٕز مَرژٕوانٛگَن زٕ ژور، یِم تھٲے مےٚ کَترٲوِتھ تہٕ یِم ترٛاو بہٕ اَتھ وۄنۍ پٮ۪ٹھٕ. اَکھ گرٛٮ۪کھ دِتھٕے والہٕ بہٕ پَتہٕ دال بۄن. دال آیہِ تیار، وۄنۍ والہٕ بہٕ دِگچہِ گَگہٕ پٮ۪ٹھٕ بۄن. دِگچَس ہیوٚت مےٚ مال پھَش تہٕ اُکسٲرِس تہِ کوٚر مےٚ کوٚنٛڈ. وۄنۍ کَرو بَتہٕ کھٮ۪نٕچ تیٲری. دال شیرٕ بہٕ یَتھ کیٚنٛزِ منٛز. ماشاء اللہ ماشاء اللہ، دالہِ چھِ مُشکُن اَدفَر نیران. دال ییٚمہِ طٔریٖقہٕ رَنو تَمہِ طٔریٖقہٕ دالہِ چھُ بَڑٕ مَزٕ گژھان. صرف گژھٮ۪س پاکھَن لَگٕنۍ پوٗرٕ. وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تعریٖف حظ، ویٖڈیو کٔرۍتون لایِک شِیَر. یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍتَن چَنَل سَبسکرٛایب. اِنشاء اللہ رحمٰن، نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ. توٚتام تُہۍ تہِ ٲسۍ اللہ تعالیٰ ہَس حوالہٕ. اللہ نِگہبان.